أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم بس فايز عمر ديپتي سرپل لائے سرپل والد قائم انتونا سر بسكا لفتن غوانا سوزد کرا گزرش ڈی سی سری نگرس ایس ایس بی سری نگرس ایس وی سری نگرس تمام اس کرا گزرش تو کسی ہسپتال تامت ہیڈ ون تتر چھاپ تم سے کرا کم تم سے پیشنٹ کڑا نیبر یم پیشنٹ تم تت یم تم سچ تم سے تو شو کی پاور کم کیا ام سے چون تو شو کی پاور کم یِم سۭتۍ چھِنہٕ یِمَن کانٛہہ ایسی تھاوان یِم سۭتۍ چھِ گژھان واریاہ پرٛابلِم یِم سۭتۍ پیشَنٛٹ یِم پیشَنٛٹ زَن یِمَن نَفرَن یِم سۭتۍ چھِ آسان تِم چھِ آسان نٮ۪برٕ کَنۍ شوٗنٛگِتھ مگر یہِ ہَسا گٔے أنۍ تِم شَرم کیٛاہ أنۍ ہَسپَتال خٲطرٕ شَرم ڈاکٹرَن خٲطرٕ شَرم اَتہِ یِم چھِنہ سونٛچان یِم حظ چھِ أنۍ بٮ۪مار یِم حظ چھِ یِمَن بٮ۪مارَن سۭتۍ یِم چھِنہ اَتھ سونٛچان یِم سۭتۍ چھِ کَران واریاہ پرٛابلِم یِمَن مہربٲنی کٔرِتھ تُہۍ کٔرِو کٲم تُہۍ کٔرۍزیو ہٮ۪ڈ وُن اور سوٗزِو کٕم ٹیٖم سوٗزِو اور یِمَن کٔرِو کٲم یِمَن ترٛٲیِو اَتہِ چھَپ تُہۍ ؤنِو تُہۍ کیٛاہ چھُو یِمَن وَنان تُہۍ چھُو کہِ پارکو مٔنٛزۍ یِمَن سۭتۍ گژھان واریاہ پرٛابلِم یِژ کٔرِتھ پیشَنٛٹ ژھانٛڈان یِمَن نَفرَن یِم چاہے یِم کورِ چھِ چاہے لٔڑکہٕ چھِ یِمَن سۭتۍ چاہے کانٛہہ تہِ چھِ یِمَن سۭتۍ یِمَن چھِ اورٕ سوزان یِمَن چھِ وَنان تُہۍ بِہِو سا تُہۍ چھُو گژھان نٮ۪برٕ کَنۍ پارکہِ منٛز مگر اَتہِ حظ چھِ دِوان نہ دِوان وَزَس منٛز شۄنٛگنہٕ نہ چھِ دِوان اَتہِ ہَسپَتالَس منٛز أنٛدرٕ واڈَس منٛز شۄنٛگنہٕ یِم سۭتۍ تُہۍ چھُو کہِ پارکو مٔنٛزۍ تُہۍ ترٛٲیِو پارکو منٛز گاڑِ کٔرِو نٮ۪بَر کُن یِم سۭتۍ شۄنٛگناوان تِمَن گاڑیو مٔنٛزۍ یا چھِ شۄنٛگناوان اَتہِ پارکَس منٛز یہِ ہَسا چھِ أمۍ کٔرمٕژ شَرم ہَسپَتالَس ڈاکٹر خٲطرٕ شَرم کیٛاہ یُس بی اٮ۪م او چھُ تَتہِ یہِ ہَسا تٔمِس کٔرِو شَرم أمِس چھِنہ شَرم چھِنہ أمِس یِوان یِمَن یِم کِتھ پٲٹھۍ وَنان یِمَن تُہۍ شۄنٛگِو گاڑیو مٔنٛزۍ کیٛازِ یِمَن کیٛازِ وَنان تُہۍ شۄنٛگِو گاڑیو مٔنٛزۍ تُہۍ کیٛازِ شۄنٛگان پارکہٕ منٛز ڈی سی سرینگرَس تہِ کَران گُزٲرِش ایس وی سرینگرَس تہِ کَران گُزٲرِش لیفٹنَنٹ گورنَرَس حظ کَران گُزٲرِش تُہۍ کٔرِو کٲم تُہۍ ترٛٲیِو اَتھ چھَپ کیٛازِ یِم ؤنِو تُہۍ کیٛازِ وَنان تُہۍ چھُو گاڑیو منٛز یِم پیشَنٹَس سۭتۍ آسان یہِ ہَسا چھِ گژھان واریاہ مُشکِلات.